کشیر ہند ترال علاقہ پہ تو جنوبی کشیر ہند ہردومیر ترال علاقہ پہ ون کی کال برو خبر ڈیسکس موصول سپز مز یت مز ون آو ہردومیر ترالس مز ملٹنٹن تو فورسز اہلکارن درمیان ون کی کال برو گولین ہند تبودل سپد مت گولین ہند تبودل ست یت ہردومیر تو آس پاس علاقہ مز لوک خوف دہشت وچن آو تت ذرائع پہ ون آمت گولین ہند تبودلس مز ونیک تام ز ملٹنٹ فوت سپد مت جنوبی کشیر ہند ہردمیر ترال پہ خبر برو کن یس زن ون سنس ڈیسکس وز تو یت من مختلف ذرائع پہ ون آو زن کی کال برو ہردمیر ترالس مز فورسز اہلکار تو ملٹنٹن درمیان گولین ہند تبودل سپدمت تو گولین ہند تبودلس مز یت دون ملٹنٹن ہند فوت سپدن خبر موصول سپز مز تت مزید تفصیلات فراہم کرنے باپت اس سیت ونکن ترال پہ سن ساتھی شیخ کوثر تہ موجود کوثر کیا تازہ ترین تفصیلات ہردمیر انکاؤنٹر سوال درمیان اور ابھی یہ جو جھڑپ ہے جاری ہے پورے ہردمیر علاقے کو سیکورٹی فورسز نے اپنے گھیرا میں لیا ہے تمام داخلی اور خارجی راستے جو ہے ان پر سیکورٹی کا پہرہ بٹھا دیا گیا ہے اور یہاں پر رک رک کے فائرنگ ہردمیر ترالس منز ملٹنٹن تو فورسز اہلکار درمیان جھڑپ تو جھڑپ کے دوران یہ مختلف ذرائع پہ ون آمت حالانکہ پولیس طرف چھ تصدیق سپدمت کہ ز ملٹنٹ ات گولین ہند تبودلس مز فوت سپدمت تت یہ واقع پیش ان پتہ ہردمیر تو ات اند پک علاقن مز مزید سیکورٹی سخت کر آمت یل زن گولہ باری دوران ہردمیر تات اند پک علاقن مز لوکن اندر خوف دہشت وچن آو ترال انکاؤنٹرس حوالے چ مزید تفصیلات فراہم کرنے باپت اس سیت ونکن شیخ کوثر موجود کوثر ہردمیر انکاؤنٹر سوال کیا تازہ ترین تفصیلات تہ نش بالکل امین بس ونکن ہردمیر علاقس مز تھی کہ یہ علاقہ یت ملٹنٹ چھپت سیکورٹی فورسن کر پور علاقس مز گھیراؤ ات گھیراؤس دوران لگ تمو تلاشی کاروائی کریں تلاشی دوران کر ملٹنٹو سیکورٹی فورسز پر اندھا دون فائرنگ اس انکاؤنٹرس پر تبدیل گو تھی وچو کہ یہ علاقہ یت علاقس مز ونکن انکاؤنٹر چلان تھی وچو سیکورٹی فورسز پور تعینات ونکن ات یت علاقس مز ملٹنٹ چھپت ات مکانس مز یم تہ لک تم کڑک ات اند پک یم گھر مز لک تم تہ کڑک سیف تم تک سیف جگہ پہ تو ونکن تھی وچو یپ سیکورٹی فورسز پور علاقہ معاشرس مز کسان دن ان گھنہ دن ٹوٹلی کسی بالکل امین بالکل کوثر اگر امی انکاؤنٹر کت کرو یت پہ تھی یہ سا جائے ہو یہ تن ونکن انکاؤنٹر شروع چھو ملٹنٹن تے فورسز اہلکارن درمیان سپت مگر ات دچنے سائڈ بالکل ات جائے سو چھ اک فورسز اہلکارن ہند بوڑ بار کیمپ تے موجود تے یہ کوتا چیلنج چھو فورسز باپت کہ کیمپس نزدیک چھو یہ انکاؤنٹر سپت مت بالکل امین یت نزدیک چھ یت نزدیک یت علاقس نزدیک چھ 42 آر آر رک کیمپ یہ بڑ بار چیلنج تک کیمپس نزدیک سے ملٹنٹ تم چھ امتن چھپنے تہ ات دت علاقس مجھ ز ملٹنٹ ونچن یہ تصدیق گھن کہ کم تنظیم ہم مگر گولی دشو طرف ونکن گولین ہند تبادل جاری ان والے سمے وقت مجھ تر فکر کہ برو کن کوثر تہ سٹھا شکریہ تازہ ترین تفصیلات فراہم کرنے خاطر ہم ترال ہردمیر پہ شیخ کوثر ہم تفصیلات فراہم کران تو یت پہ ہمو تصویروں ذریعے ہو کہ کتن ونکن یہ انکاؤنٹر چلان تو انکاؤنٹر برابر مین چوک ہردمیرس مز یعنی یتن ز وت نیران اخ نیران ڈارسور اونت پور کن وت تو دوم وت لریار بجبیور اننت ناگ کن گھن تو برابر ات پوائنٹس پہ یتن 42 آر آر اک بوڑ بار کیمپ تہ ات کیمپس نزدیک ونکن فورسز اہلکارن تو ملٹنٹن درمیان گولین ہند تبودل جاری یل زن مختلف ذرائع پہ ون آو ز گولین ہندس تبودلس مز ونیک تام ز ملٹنٹ فوت تہ سپد مت تاہم چھ پولیس طرف امہ خبر ہند تصدیق کرنا آمت کی بلکہ پولیس طرف یم خبر ہند تصدیق کرنا آمت ز ہردمیر ترالس مز ون کی کال برو فورسز اہلکارن تو ملٹنٹن درمیان گولین ہند تبودل سپد ات آپریشنس مز فوج سی آر پی ایف تو ایس او جی اہلکار مشترکہ پہ یہ آپریشن چلاوان جنوبی کشیر ہندس چوگام شپینس مز تم سات فورسز اہلکارن تو ملٹنٹن درمیان جھڑپ سپز مز یل فورسز اہلکارو طرف علاقہ گیر کرنا آو ون چھ ز فوج سی آر پی ایف تو ایس او جی اہلکارو طرف رس دوران اک مصدق اطلاع ملنس پہ چوگام شپین گیر کرنا آمت یت دوران فورسز اہلکارن تو ملٹنٹن درمیان گولین ہند تبودل سپد گولین ہند تبودل یت آج صبح اند ووت تت
झड़पि दौरान लश्कर तैयबा तंजीम सत वस्त मुकामी मिलिटेंट फौत सपदम